وَن تہٕ وۄنۍ کوٗت کال پیارے، وَن تہٕ وۄنۍ کوٗت کال پیارے، اے رسولِ عربی، اے رسولِ عربی۔ حالہِ کھۄتہٕ گوس آوارے، حالہِ کھۄتہٕ گوس آوارے، اے رسولِ عربی، اے رسولِ عربی۔ سیٖنہٕ بِریان، دیٖدٕ گِریان، سیٖنہٕ بِریان، دیٖدٕ گِریان، چانہِ برتل چھُس رِوان، چانہِ برتل چھُس رِوان۔ کڑ مےٚ ارمان بل بٮ۪مارے، کڑ مےٚ ارمان بل بٮ۪مارے، اے رسولِ عربی، اے رسولِ عربی۔ بوز میٲنی نالہٕ زٲری، حال میٲنی چھی عیان، حال میٲنی چھی عیان۔ بوز میٲنی نالہٕ زٲری، حال میٲنی چھی عیان، حال میٲنی چھی عیان۔ مت تھاو تم خار خارے، اے رسولِ عربی، اے رسولِ عربی۔ لال ارگٔمِس دگٲیی دِلبرن کٔرمٕژ سٮ۪ٹھاہ، دِلبرن کٔرمٕژ سٮ۪ٹھاہ۔ لال ارگٔمِس دگٲیی دِلبرن کٔرمٕژ سٮ۪ٹھاہ، دِلبرن کٔرمٕژ سٮ۪ٹھاہ۔ کتھ صفٲیی پار پارے، اتھ صفٲیی آس پارے، اے رسولِ عربی، اے رسولِ عربی۔ وَن تہٕ وۄنۍ کوٗت کال پیارے، اے رسولِ عربی، اے رسولِ عربی۔ حالہِ کھۄتہٕ گوس آوارے، حالہِ کھۄتہٕ گوس آوارے، اے رسولِ عربی، اے رسولِ عربی۔ مبارک۔ جزاک اللہ، جزاک اللہ۔ شُکریہ محسن صٲب، یِمو تلاوتِ کلام پاک، نعت شریف پیش کوٚر ییٚتٮ۪ن۔ وۄنۍ دِمو أسۍ دعوت گۄڈٕنِکِس شٲعر عبدالرحیٖم میٖر صٲبَس، یِم زَن ییٚتٮ۪ن مۄختصر الفاظنٕے منٛز پَنُن کلام پیش کَرَن۔ عبدالرحیٖم میٖر صٲب۔ یہِ حظ چھِ لگ بگ أسۍ کِراے 300 وُہ رۄپیہِ زیرہ۔ واللہ۔ غزل چھُ۔ مان ژٕ لولٕکۍ آلو دِوان چھِ ہر کانٛہہ۔ غزل یَتھ وَنو تہٕ سُہ چھُنہٕ کینٛہہ۔ وۄنۍ وَنہٕ بہٕ مۄختصر الفاظن منٛز۔ مان ژٕ لولٕکۍ آلو دِتمٕتۍ۔ سورُے اَصٕل۔ لَو تہٕ کیٛاہ؟ دَپان تیوٚنٛگُل ترٛوونم زور وارن، دوٚپُم یارن بٕے چھُسَے۔ ریٚہہ مےٚ گٔنٛڈنم عشقہٕ نارن، دوٚپُم یارن بٕے چھُسَے۔ یورٕ دوٚپمَس یہِ نفع تہٕ نۄقصان کیٛاہ سنا، تورٕ دوٚپنم سَن اصوٗلس نتہٕ گاٹہٕ موٗلس بٕے چھُسَے۔ یورٕ دوٚپمَس یہِ عاشق تہٕ معشوق کیٛاہ سنا، یورٕ دوٚپمَس یہِ عاشق تہٕ معشوق کیٛاہ سنا، تورٕ دوٚپنم مےٚ ہوو مردن نردٕ بازا بٕے چھُسَے۔ یورٕ دوٚپمَس یہِ زیُن تہٕ مَرُن کیٛاہ سنا، یورٕ دوٚپمَس یہِ زیُن تہٕ مَرُن کیٛاہ سنا، تورٕ دوٚپنم یِم یورٕ گژھان تورٕ زٮ۪وان بٕے چھُسَے۔ تیوٚنٛگُل ترٛوونم زور وارن، دوٚپُم یارن بٕے چھُسَے۔ یورٕ دوٚپمَس یہِ عشقُن تھا کَتہِ سنا، وارٕ وَنتم بہٕ لیکھا۔ تورٕ دوٚپنم سمندرس میٖل مۄکلہِ بوٚڑ سمندر بٕے چھُسَے۔ یورٕ دوٚپمَس یہِ ہاے تہٕ جیٖم کیٛاہ سنا، یورٕ دوٚپمَس یہِ ہاے تہٕ جیٖم کیٛاہ سنا، تورٕ دوٚپمَس ہتا یار ژےٚ کَمیُک چھُے بیٖم، الف لام میٖم بٕے چھُسَے۔ یورٕ دوٚپنَس میٖر رحیٖمَن، یہِ ہوٗ تُروٗ کیٛاہ سَنا؟ یورٕ دوٚپنَس میٖر رحیٖمَن، یہِ ہوٗ تُروٗ کیٛاہ سَنا؟ تورٕ دوٚپنَس شاہباز لٲگِتھ درٛاس نٮ۪بر، راز ووٚنمَے بٕے چھُسَے، اَتہِ نہٕ بہٕ رحیٖم میٖر کُنے۔ مہربٲنی۔ جزاک اللہ، الحمدللہ۔ وۄنۍ دِمو أسۍ دعوت دوٚیمِس شٲعرس غلام محمد حمال۔ اگر تِم چھِ تِم کرن پنُن کلام پیش۔ ییٚتی چھُو۔ یہِ چھُ کلام غلام احمد حمال صٲبُن۔ أمۍ چھُ لیوٗکھمُت، ینہٕ نوٗر چون عالمس پیوٚو، تنہٕ گوٚو روشن سورُے جہان۔ سٲل کٔرِتھ آو ہیٚرِ بۄن، تنہٕ روشن گوٚو سورُے جہان۔ ہر جایے تُہۍ شوٗبان، جا بجا نوٚن عیان۔ جٔرِتھ جایے گوٚو تھاہ روشن، تنہٕ گوٚو روشن سورُے جہان۔ کس ونہٕ توٚنٛدرس ہیوٚتنم جوش، کس ہٮ۪کہٕ بہٕ بٲوِتھ دِلُک حال۔ عشقٕے وسان، خوٗن چھُس چٮ۪وان، تنہٕ روشن گوٚو سورُے جہان۔ عربس تہٕ عجمس چونُے چھِکان، سٲلِم عالم ژیٚے کُن نمان۔ أنٛدری زولُس عشقہٕ جوشن، تنہٕ گوٚو روشن سورُے جہان۔ ڈیڈِ تل چانے آس لاران، محموٗد برتل چھی پیاران۔ حال میون گٔے نا ژےٚ گوشن، تنہٕ گوٚو روشن سورُے جہان۔ جزاک اللہ، جزاک اللہ۔ یِم ٲسۍ غلام محمد حمال صٲب۔ اَمہِ برونٛٹھ أسۍ دِمو ترٛیٚیمِس شٲعرَس دعوت، تَمہِ برونٛٹھ کَرو أسۍ کلام اَکھ پیش، یُس زَن سٲنِس رہبر سُنٛدُے چھُ۔ ولو ہا میانہِ دِل کے دِلو، مےٚ وَن تہٕ میون انجام کیٛاہ چھُ تۄہہِ؟ یِم شر أنٛدرِم لۄلوٕنۍ مےٚ روٗدِم، تِم نو مےٚ زانٛہہ درٛامتٕے۔ عشقس تہٕ حُسنس کُنی مِلوَن، یہِ حُسن چھُنہٕ روزوُن۔ عشقٕے اوس تَے، عشقٕے آسے، عشقٕے روزِ برقرار۔ اَتھ کلامس منٛز چھُ سورُے ؤنِتھ، اَمہِ ہورٕ کیٛاہ وَنو؟ آفتابس برونٛہہ کنہِ چھِ آز تارک تہِ آمٕتۍ کینٛہہ وننہِ۔ یہِ چھُ سون پیٖرِ کٲمِل برونٛہہ کنہِ وٕنکیٚنس، یِم زن بوزان چھِ، وٕچھان چھِ۔ یُس محفِلہِ مُشاعرٕ آز اَمہِ غرضہٕ آو کرنہٕ، یَتھ منٛز کینٛژھو چھُ مطلب پنٕنۍ کلام تہِ لیکھمٕتۍ۔ اَمہِ سۭتۍ چھُ یہِ سۄ صوٗفیت یۄس زَن ازلے چھےٚ مقبوٗل۔ وۄنۍ چھُ کوٗشِش کرٕنۍ دۄہ کھۄتہٕ دۄہ یُس زَن یہِ صوٗفیزم چھُ، صوٗفی یُس زَن یہِ کلچر چھُ، یہِ گژھِ دۄہ کھۄتہٕ دۄہ اُبرُن، یہِ گژھِ دۄہ کھۄتہٕ دۄہ برونٛٹھ پکُن۔ اس لیے کوٚر اَسہِ ییٚتٮ۪ن تہِ مطلب یہِ محفِلہِ سموک، محفِلہِ موسیٖقی ہُنٛد پروگرام آسہِ، اَتٮ۪ن آسو أسۍ لۄکُٹ مۄکُٹ اَکھ پروگرام تہِ بَناوان، محفِلہِ مُشاعرہ تہِ۔ اَمہِ سۭتۍ چھِ ہٮ۪متھ تہِ یِوان، اَمہِ سۭتۍ چھُ حوصلہٕ تہِ بَڑان۔ باقٕے چھُنہٕ اَتھ منٛز کانٛہہ غرض۔ اَمہِ پَتہٕ دِمو أسۍ دعوت سٲنِس ترٛیٚیِمِس شٲعرَس سُنٛد، فاروق احمد متو صٲب، یِم زَن پَنُن کلام ییٚتٮ۪ن پیش کَرَن۔ جناب فاروق احمد متو صٲب۔ بسم اللہ۔ یہِ چھُ کلام فاروق صٲبُن، ییٚمۍ چھُ لیوٗکھمُت، لولہٕ کے لولہٕ نارٕ سیٖنہٕ زولنم تَے، نارٕ سۭتۍ نار دزن تہٕ لولو۔ یارٕ سٕنٛدِ کھاروان تِم راہ مےٚ آیم، دمن مستہِ ہیوٚت دمُن تہٕ لولو۔ پتہٕ چھُ لیوٗکھمُت أمۍ، ذِکرِ دٲیمہٕ سۭتۍ فِکرن مےٚ لَہہ گوٚو، کھسُن اللہ وسُن بۄن ہوٗ تہٕ لولو۔ شہباز لٲگِتھ ادبنکھ دمساز، ناز نیٖن مدن للوُن تہٕ لولو۔ غٲبُک آلو غٲبی غٲبٲنی، غٲبہٕ غٲبٲنی، تی مےٚ گوم درگوشن تہٕ لولو۔ غٲبہٕ کِس عالمس نوٗر پرٛزلٲنی، غٲبہٕ کِس عالمس نوٗر پرٛزلٲنی، سُے نوٗر منٛز چشمن تہٕ لولو۔ در سیٖرِ وحدت اَس ترٛاو غم تہٕ شک، زاگ ہٮ۪تھ یار ڈیشن تہٕ لولو۔ خوٗنہِ دِل دامہٕ چوم زوٗنہِ نیر گِنٛدنے، جاے کِتھ تور کھامن تہٕ لولو۔ زُلفٕکہِ زولان نٲلۍ گوم ترٛٲوِتھ، اُلفت سۭتۍ ترٛٲوۍنم تہٕ لولو۔ عشقہٕ زالس منٛز بنٛد کوٚرنس، تتہِ نوٚو مۄکلن پن تہٕ لولو۔ ژھانٛجوم بونن بیوٚن بیوٚن شہرن، نیب نا تورٕ آم کُنہِ تہِ لولو۔ اندر بہٕ ژایوس منٛزٕ ہفتہٕ خانس، نیبہٕ آم ستہِ سرِ بۄن تہٕ لولو۔ 1,24,000 وُچھُم مےٚ عامہٕ خاص، کینٛہہ لاس کینٛہہ لاسن تہٕ لولو۔ متہِ فاروقو نبیَس برتل، روز تس زیرِ دامن تہٕ لولو۔ مہربٲنی فاروق صٲب، شُکریہ۔ شُکریہ، شُکریہ، جزاک اللہ۔ فاروق احمد متو صٲب، یِمو زَن پَنُن کلام ییٚتٮ۪ن پیش کوٚر۔ وۄنۍ دِمو أسۍ دعوت ژوٗرمِس شٲعرس عبدالمجید، یِم زَن رٲیار چھِ روزان، یِم زَن کلامِ پاک لال صٲبنٕے ییٚتٮ۪ن پَرَن۔ لال صٲبنٕے پٔرِو حظ تُہۍ۔ چلو ٹھیٖک چھُ۔ عبدالمجید رٲیار بڈگام یِم زَن روزان چھِ۔ یہِ چھُ مےٚ حظ غزل لیوٗکھمُت واریاہ کال برونٛٹھ۔ یہِ وۄنۍ اَکھ ناچیٖز ییٚتہِ کھڑا گژھُن، یہِ چھُ میٛانہِ خٲطرٕ مُشکِلٕے پانَس۔ وَلہٕ سا عاشقو یارسٕے پَتھ لولٕکی گَتھ کٔرۍزِ ہے۔ اوٚش ہارُن شمہٕکۍ پٲٹھۍ گاہ ترٛاوُن ہیٚچھزِ ہے۔ ترٛاو یِم خام خیال ژٕے مَچھِ ہٕنٛدۍ پٲٹھۍ کرٛٮ۪کھ تُلٕنۍ، نَتہٕ یہِ پَننُے پان زالُن پونٛپرِس نِش ہیٚچھزِ ہے۔ زِندٕ مٔرتھٕے مرنہٕ برونٛٹھے رِندگی ہٕنٛدۍ کار کر، مرنہٕ پتے بیٚیہِ تہِ زُوہاکھ تیُتھ کلمہ سٔرزِ ہے۔ شوقہٕ ذوقے کٲلۍ مالیُن چھُم گژھُن مےٚ ہازوو، یوٚت بہٕ آیس پٔژھۍ لازے وعدٕ وفا کٔرزِ ہے۔ یِنہٕ لگکھ منٛز گِردِ آبس در خواب پیٚیی مس نِندٕر، نِندٕر موت چھی بیٚنہِ بارٕنۍ بیدار روزُن ہیٚچھزِ ہے۔ اصلہٕ پٲٹھۍ کعبہٕ کِس کعبس جُکِتھ پرتو نٮ۪ماز، سر نٮ۪مازن یُس نٮ۪ماز چھے تِژھ نٮ۪مازا پٔرزِ ہے۔ یُتھ ژےٚ واتُن مُلکہِ وحدت چھی تِمے سامان گنٛڈ، بُتہٕ خانہٕ پننے یِم پۄتٕلۍ تیٚلہِ نیٚبرٕ کنہِ پھُٹرٲوزِ ہے۔ مس حیاتُک چٮ۪تھ ییٚلہِ روزکھ، تیٚلہِ کتہِ مرنُے چھُے زانٛہہ۔ لولہٕ مژرس منٛز گٔژھِتھ مس کارِ اذکار سٔرزِ ہے۔ مثلِ پروانہٕ یارسٕے پتھ روزٕ شبسٕے گتھ کٔرِتھ، لولسٕے منٛز دزنہٕ سۭتی کلمہٕ دِلس جٔرزِ ہے۔ ما شوق سُنٛد تا شوق یُتھ چھُے، تیٚلہِ أتی رنٛگ ژٕ پان۔ بے رنٛگ سٕے رنٛگ چھِ واراہ، رنٛگہِ عاشق رٔٹۍزِ ہے۔ دم رٔٹِتھ یُتھ مس حیاتُک آسہِ شولان جیٖلہِ ڈل، چٮ۪تھ حیاتُک مس مٔدُر تیٚلہِ رِندنٕے منٛز بِہزِ ہے۔ جایہِ بیٖروٗن خۄد روٗزِتھ، جایہِ بیٖروٗن خۄد روٗزِتھ کر دِروٗن وجوٗدُک سٲل۔ جایہِ بیٖروٗن خۄد روٗزِتھ کر دِروٗن وجوٗدُک سٲل۔ کرایہِ أشکِنہِ پان زٲلِتھ نابوٗدسٕے بوٗد کٔرزِ ہے۔ انالحق ییٚمۍ کار کوٚرنَے، تٔمۍ پان پنُن بردار کھول۔ زول عاشق عشقہٕ نارن خۄد ژٕ کافر بٔنزِ ہے۔ یا بنُن گژھِ تیُتھ بنن زد، یُتھ بنیو منصوٗرسٕے۔ پوٚر کٔمۍ انہٕ مانہٕ تٔمۍ ان، تیُتھُے نہرا ژٕ دیٖزِ ہے۔ روزٕ دارن منٛز روزٕ دارا، منٛز نٮ۪مازٮ۪ن با نٮ۪ماز۔ اعتکاف کڑ گۄپھِ پننہِ، دلرُبا تیٚلہِ بٔنزِ ہے۔ مالہٕ دولت یُس جمع چھے، کر ادا تمچی زکوٰۃ۔ حج چھلان مال گۄناہ گارن، حجِ اکبر کٔرزِ ہے۔ روزٕ نٮ۪ماز حج تہٕ زکوٰۃ ان جمعس در وجوٗد۔ کر سجوٗدا پٲنۍ پانس، موجوٗدکُے پاے أنزِ ہے۔ قطرٕ منٛزے آو دٔریاو، سمندرس کیٛاہ چھُ اوٗنتھ؟ قطرٕ ییٚلہِ گوٚو سمندرس، بندرُکُے پاے أنزِ ہے۔ عشقہٕ ڈل سنہِ کھۄتہٕ سوٚن، ڈۄنٛگہِ وسُن کٔمۍ پاے دیُتُے؟ عشقہٕ ڈل سنہِ کھۄتہٕ سوٚن، ڈۄنٛگہِ وسُن کٔمۍ پاے دیُتُے؟ دیوانہٕ عاشق کتھ سنان گوٚو، اتھ نقابا تُلزِ ہے۔ یُس کھٔٹِتھ اوس درٕ پردے، یُس کھٔٹِتھ اوس درٕ پردے، میٲنۍ دردن اوٚن رٔٹِتھ۔ تتہِ نٔٹِتھ پیٚیہِ کوہ بیابان، وٹھ دوٚگیُن کُن بٔنزِ ہے۔ پوچھرٕکۍ یِم پردٕ ژٔٹِتھ، پوچھرٕکۍ یِم پردٕ ژٔٹۍ ژٔٹۍ زٲوۍ جارس منٛز سٔنِتھ۔ ہا مجیدو، کیٛاہ ونُن چھُے، دل دلس سٔرزِ ہے۔ جزاک اللہ، جزاک اللہ۔ یِم ٲسۍ عبدالمجید رٲیار، بڈگامہِ روزان۔ یِمو زن پنُن کلام کوٚر پیش یِہن مختصر الفاظنٕے منٛز ونہٕ بہٕ، ٹایم چھُ واریاہ کم، کیونکہ اَسہِ چھُ وُنہِ محفل موسیقی تہِ ییٚتٮ۪ن سٹارٹ کرٕنۍ، اس لیے دِمو أسۍ پوٗنٛژمِس شٲعرس دعوت ییٚتٮ۪ن، میٖر یاسین صٲبس۔ تِم کرن پنُن کلام پیش۔ تِم کتہِ چھِ؟ تِمو چھِ مےٚ یتھ دِژمٕژ، تِم آے نہٕ ییٚتٮ۪تھ کینٛہہ۔ یہِ چھُ میٖر یاسین صٲبُن لیوٗکھمُت حظ، خوشی گٔے سُہ یتھ نہٕ رل غمٕچ داو آسہِ۔ ادٕ ونوا خوشی تتھ یتھ خوشی ہُنٛد بٔلۍ ناو آسہِ۔ پتہٕ چھِ لیکھان یہِ، یِتھ کنہِ دۄدس رلان شکل آب برابر، یِتھ کنہِ دۄدس رلان شکل آب برابر، تِتھ کنہِ خٲر منس ہرٕچ حٲصِل نہٕ پاو آسہِ۔ پتہٕ چھِ ونان یہِ، وُچھ بُنیاد ہر ذر کتہِ چھُ تہٕ کتہِ لٔج۔ وُچھ بُنیاد ہر ذر کتہِ چھُ تہٕ کتہِ لٔج۔ لبکھ یوٚت پنُن پان، تیٚلہِ نہٕ پتھ کُنہِ گرٛاو آسہِ۔ لبکھ یوٚت پنُن پان، تیٚلہِ نہٕ پتھ کُن گرٛاو آسہِ۔ دپان وازوان پوٗرِتھ، وازوان پوٗرِتھ کوٗت ٲسۍتن، ہتہِ رنگہِ ستہِ سامان۔ وازوان پوٗرِتھ کوٗت ٲسۍتن، ہتہِ رنگہِ ستہِ سامان۔ اگر وۄستاد آسہِ نہٕ پۄختہٕ، اگر وۄستاد آسہِ نہٕ پۄختہٕ، بتس پوٗرٕ کیُتھ چھاو آسہِ۔ دپان اوٚگیُن بند تہٕ کیُتھ درٛاو، مگر پھُٹان چھُ دوٚگنیار۔ اوٚگیُن بننہِ کۭتۍ درٛاے، اوٚگیُن بننہِ کۭتۍ درٛاے، مگر پھُٹان چھُنہٕ دوٚگنیار۔ تتہِ میٖر سمدِ ووٚن، سۄ ہٮ۪نٛگہٕ پھُٹمٕژ گاو آسہِ۔ یہِ چھُ دِوان میٖر سمدیُن اتھ حوالہٕ۔ دپان اوٚگیُن بننہِ درٛاے کۭتۍ، اوٚگیُن بننہِ کۭتۍ نہ اُدِن بننہِ کۭتۍ درٛاے، مگر پھُٹان چھُنہٕ دُگنیار۔ اَتھ چھُ دِوان یہِ حوالہٕ میٖر سمدُن۔ دَپان تَتہِ میٖر سمٕدۍ ووٚن، سۄ ہٮ۪نٛگہٕ پھُٹمٕژ گاو آسہِ ہے۔ دَپان اوم دٔریاو کَتہِ گژھان؟ اوم دٔریاو کَتہِ گژھان پۄختہٕ؟ تَتہِ نار بَلان خاکَن بَل۔ دَپان اوم دٔریاو کَتہِ گژھان پۄختہٕ؟ تَتہِ نار بَلان خاکَن بَل۔ دَپان میٖر یاسیٖنَن ووٚن، ییٚتہِ دٔدمٕتِس باو آسہِ۔ یہِ ٲس میٖر یاسیٖن صٲبٕنۍ غزل، تِم آیہِ نہٕ پانہٕ یَتَتھ کینٛہہ، اس لیے پیٚیہِ مےٚ پَرٕنۍ۔ جزاک اللہ، جزاک اللہ میٖر یاسیٖن صٲب۔ یِہُنٛد غزل ییٚتٮ۪ن پیش آو کرنہٕ، زَن روٗف صٲبَن پانہٕ کوٚر ییٚتٮ۪ن۔ وہ نبیوں میں رحمت لقب پانے والا، مرادیں غریبوں کی بھر لانے والا۔ آز چھِ یَتھ محفِلہِ منٛز آمٕتۍ أسۍ، پننہِ جایہِ چھُ آسان ہر أکِس حاجت تہِ، ہر أکِس آسان یہِ تمنا تہِ، ہر أکِس آسان واریاہ پننِس دِلس منٛز راے۔ یہِ چھےٚ رحمتٕچ یہِ محفِل۔ تہٕ آز بٲگراوان پانے سربراہ یِم زن محفِلہِ ہٕنٛدۍ چھِ رحمت، أسۍ چھِ ہلم دٲرِتھ، اَسہِ تہِ رٹاو سُہ رحمت۔ آز بٲگرٲیِن یہِ رحمت، پھِرِ پھِرِ سوٗزِن سانٮ۪ن یِمن ہلمن منٛز، ترٲیِن پھِرِ پھِرِ رحمت آز۔ أسۍ دِمو وۄنۍ ٲخرس پٮ۪ٹھ دعوت پننِس پیٖرِ رہبرس، یِم زن اَتٮ۪ن سورُے چھُ یِہُنٛدُے، یِم زن فی الحال پنُن کلام اَتٮ۪ن پیش کرن، جناب عبدالاحد لاوڈیر صٲب، سٲنۍ پیٖرِ رہبر، یِم زن ییٚتٮ۪ن بہتر گوٚو پانے۔ رحمت، رحمت، رحمت۔ یہِ چھُنہٕ اَسہِ تھٮ۪کنہٕ خٲطرٕ کوٚرمُت یہِ مُشاعرہ کینٛہہ، ییٚتہِ کوٚر یہِ پَہر کھنٛڈ اَسہِ۔ یہِ چھُ صرف محض یُس حقیٖقتُک علم، اِنسٲنیتُک علم، یہِ گوٚژھ برونٛٹھ پَکُن، یہِ گوٚژھ نہٕ ژھۄکُن کینٛہہ۔ تِم تہِ چھِ تِتھۍ أڑۍ یِم دَپان چھِ یَتھ موٗل گالَس پٮ۪ٹھ، مگر یہِ صوٗفی ازم تہٕ حقیٖقتُک علم تہٕ اِنسٲنیتُک علم، یہِ گژھِ برونٛٹھ پَکُن۔ یِژٕے چھِ دٔلیٖل، تَوَے کوٚر یہِ مُشاعرہ۔ اَدٕ کٲنٛسہِ کٲنٛسہِ کیٛاہ چھُ لیوٗکھمُت، بیٚیہِ تہِ چھِ کینٛہہ شٲعر ییٚتہِ، مگر یِمَن نہٕ کلام پَنٕنۍ سۭتۍ ٲسمٕتۍ چھِ وٕنہِ کینٛہہ، یہِ کیٛاہ چھُ یَتٕچ اَکھ بِہِتھ۔ بیٛاکھ تہِ چھُ تہٕ تِم چھِ روٗدۍ پینڈِنٛگٕے۔ وۄنۍ پَرٕ بہٕ یہِ غزل اَکھ، یہِ چھُ یہِ، مےٚ کوٚر اقرار بٔنِتھ کافر، بہٕ خۄد بے دیٖن، بہٕ چھُس مۄخصر۔ یہِ بے دیٖن کیٛاہ چھُ؟ اگر أسۍ دَپو حضرت اللہ تعالیٰ چھُ کُن، اَکُے۔ سُہ چھُنہٕ واریاہَن ہیٚنٛدۍ خۄداے، سِکہٕ خۄداے، بَٹہٕ خۄداے تہٕ سون مُسلمان خۄداے۔ یہِ چھُ اَکُے۔ اگر أسۍ وَنو کٲنٛسہِ یہِ چھُ غٲر مُسلِم، أمۍ سٕنٛز ژَکھ تہٕ دٕے تھاوو، ہے، یہِ چھُنہٕ کینٛہہ، بہٕ چھُس مُسلمان۔ اَتہِ تہِ چھُ سُے کھڑا أمِس تھٲیِتھ، یُس مےٚ چھُ تھٲیِتھ۔ یُس مُسلمانَس، بَٹَس، سِکَس، تمام مِلتَن چھُ اَکُے کھڑا تھٲیِتھ۔ تَوَے چھُ بہٕ خۄد بے دیٖن، بہٕ چھُس مۄخصر۔ اگر دیٖنا کانٛہہ ہُہ چھُ کہِ ہُمہِ دیٖنہٕ، بہٕ چھُس بیٚکہِ دیٖنہٕ۔ یہِ گوٚو دٔگنیار۔ اَتہِ تہِ یِہوٚے چھُ، اگر حقارت کَرو أکِس ہیٚنٛدِس، ہے، یہِ چھُ پَران رام رام، بہٕ چھُس پَران اللہ اللہ۔ مگر اَتہِ تہِ رام تہِ سُے، اللہ تہِ سُے۔ اَدٕ چھُ وۄنۍ بے دیٖن ژَٹٕنۍ یِم دیٖن ویٖن تہٕ کُن خۄداے رَٹُن۔ سُہ گوٚو یہِ، مےٚ کوٚر اقرار بٔنِتھ کافر۔ بہٕ خۄد بے دیٖن، بہٕ چھُس مۄخصر۔ بہٕ من بیوٗٹھُم مےٚ کُل دفتر، سُہ چھُ سارنٕے ہٕنٛدٮ۪ن منن منٛز، مےٚ یوت چھُنہٕ۔ بہٕ خۄد بے دیٖن، بہٕ چھُس مۄخصر۔ نہ چھُس عٲبِد، نہ چھُس زٲہِد، نہ کانٛہہ ہم سفر، نہ چھُس وٲحِد۔ نہ چھُس عٲبِد، نہ چھُس زٲہِد، نہ کانٛہہ ہم سفر، نہ چھُس وٲحِد۔ نہ چھےٚ مسجد، نہ چھُ مندر۔ بہٕ خۄد بے دیٖن، بہٕ چھُس مۄخصر۔ یہِ کُس وَنان؟ یَتھ چھُ ناو عین الحق۔ یہِ چھُ پانَے حضرت اللہ تعالیٰ وَنان، پننہِ زبان زٮ۪و بنٲومٕژ، آواز کَتہِ کھسان چھِ؟ اَتہِ چھا پاور لٲگِتھ یا سٮ۪لہٕ؟ یہِ چھُ پانَے وَنان، بہٕ چھُس یہِ، بہٕ چھُس ہُہ، بہٕ چھُس ہُہ۔ زبان زٮ۪و چھَس لٲجمٕژ پانسٕے یَپٲرۍ کِنۍ۔ اگر نہٕ یہِ آسہِ، لفظ بَنہِ نہٕ کَتھِ کینٛہہ۔ پَتہٕ وَنان، نہ چھُس بے گَر، نہ چھُم گَرٕ بار، نہ چھُس کُنہِ جایہِ سٲکِن دار، نہ بے بسکیٖن، نہ کُنہِ مُقرر۔ بہٕ کھوٚت بے دیٖن، بہٕ چھُس مۄخصر۔ نہ چھُس دیو جِن، نہ چھُس آدم، نہ چھُس غم روٚس تہٕ نہ چھُم غم۔ نہ چھُس محتاج، نہ چھُس تاجور، بہٕ کھوٚت بے دیٖن، بہٕ چھُس مۄخصر۔ نہ چھُس وٲصِل، نہ غٲر وٲصِل، نہ چھُم جنتُک طمع در دِل، نہ چھُم بالکل مےٚ جہنمُک ڈر، بہٕ کھوٚت بے دیٖن، بہٕ چھُس مۄخصر۔ نہ چھُم اسلام، نہ کفرستان، نہ کانٛہہ مذہب، نہ چھُس مُسلمان۔ نہ چھم کُنہِ ژھاے، نہ ژھانٛڈان، نہ چھُم قبلے، نہ چھُم ممبر، بہٕ کھوٚت بے دیٖن، بہٕ چھُس مۄخصر۔ یہِ پَرو نوٚو۔ نہ چھُم اسلام، نہ کفرستان، نہ کانٛہہ مذہب، نہ چھُس مُسلمان، نہ چھُم قبلے تہٕ نہ ممبر، بہٕ کھوٚت بے دیٖن، بہٕ چھُس مۄخصر۔ نہ چھم کُنہِ ژھاے، نہ ژھانٛڈان وَتھ، نہ چھُس پادشاہ، نہ چھُس رعیت، نہ کٲنٛسہِ ماتحت، نہ چھُس افسر، بہٕ کھوٚت بے دیٖن، بہٕ چھُس مۄخصر۔ نہ چھُس پۄختَے تہٕ نہ چھُس خام، نہ چھُم کینٛہہ ناو، نہ چھُس بے نام، نہ چھُس بے زر، نہ چھُس بازر، بہٕ کھوٚت بے دیٖن، بہٕ چھُس مۄخصر۔ نہ آب نَے نار، نہ خاک نَے واو، نہ چھُم کانٛہہ باو، نہ چھُس بے باو، نہ چھُم شریٖک، نہ کانٛہہ ہمسر، بہٕ کھوٚت بے دیٖن، بہٕ چھُس مۄخصر۔ وَنان لَو ڈٲرۍ احد زانن، چھُ باوان عشقہٕ دیوانن، نہ تَتہِ شُمار، نہ تَتہِ پَر پَر، بہٕ کھوٚت بے دیٖن، بہٕ چھُس مۄخصر۔ مےٚ کوٚر اقرار بٔنِتھ کافر، بہٕ کھوٚت بے دیٖن، بہٕ چھُس مۄخصر۔